رٲہِیَن ووٚن رٲہِیَس، روزِ اکھ اللہ تہٕ بس۔ ژھٹہِ منٛز شِکٲرۍ ترٛاوَن وول شٲعر رحمان راہی۔ متہٕ وَن تہٕ رٲہِیَس کینٛہہ، سُہ چھُ از تہِ پرٛٲنۍ پٲٹھۍ گٹہِ منٛز پرٛگاش ژھاران، ژھٹہِ منٛز شِکٲرۍ ترٛاوان۔ واقعی چھُ منواد میٚژِ تل رٲہی صٲب از تہِ تمی گاشِچ فِکر تھاوان، یُس کٲشرِس ادبس تہٕ زبٲنۍ گٹہِ منٛز کڑِ تہٕ گٲشراوٮ۪س۔ رٲہی چھُنہٕ بس ژورن اچھرن ہٕنٛز دٔلیٖل، بلکہِ اکہِ صدی ہُنٛد حٲصِل، اکہِ صدی ہُنٛد شِناور۔ کٲشرِ ادبٕچ یہِ صدی یوٚدوَے تٕہنٛدی ناوٕ کرنہٕ یِیہِ، غلط روزِ نہٕ، تِکیازِ پوٗرٕ صدی پٮ۪ٹھ چھُ اَکُے ناو، اَکُے تخلص پھٔہلِتھ، رحمان راہی۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نہ ژےٚ کتھ پٮ۪ٹھ ہژے یۄس آسہِ زنجیٖر، مےٚ ژےٚ نِش واتنس کس کیٛاہ چھُ تدبیٖر؟ رٲہی صٲب اوس گاشہِ مُنار سانہِ علمہٕ قلمُک تہٕ ادبُک۔ أمِس یُس زندگی ہُنٛد ساتھی سفر اوس، سُہ اوس مرحوٗم مغفوٗر پروفیسر غلام نبی فراق صٲب۔ یِمو دۄیو چھُ ییٚتہِ دٔسِلابہٕ کوٚرمُت علمہٕ ادبُک تہٕ کٲشرِ زبٲنہِ ہٕنٛدِ خدمتُک۔ لہذا چھُ رٲہی صٲبُن دیُت۔ یہِ فراق صٲبن ترٛوو پتھ کُن، سُہ تہِ چھُ صدقہ جاریہ تِہُنٛد۔ رٲہی صٲبن یہِ دیُتمُت چھُ، تہِ چھُ موٗجوٗد۔ لہذا رٲہی صٲبُن یُس یہِ گُلشنس گُلستان بنیومُت چھُ، سُہ چھُ ارٕ وارٕ کٔشیٖرِ نہٕ گلوبس منٛز تھٮ۪کُن لایق سون علمہٕ ادبُک سرمایہِ۔ لہذا چھُ یُس سُہ اسہِ دٔسِلابُک روٗدمُت کٲشرِ زبٲنہِ ادبُک اِمام یَس وَنو أسۍ، سُہ اوس پروفیسر رحمان رٲہی۔ مےٚ چھُ أمۍ سُنٛد حق واتان۔ مےٚ چھُ یہِ اسلامیہ ہاے سکوٗل روٗدمُت 52، 53، 54 تام اُستاد اوس پرناوان اَسہِ۔ لہذا پتہٕ کوٚر یِمو مزیٖد تعلیٖمی سفر تھووُکھ جٲری تہٕ پتہٕ بنے یِم کالیج لیکچرر گۄڈٕ، پتہٕ پروفیسر۔ لہذا کانٛہہ اعزاز چھُنہٕ سُہ علمہٕ قلمُک یُس نہٕ رٲہی صٲبس باگہِ آو، ییٚمِچ نہٕ سراہنا کٔرمٕژ چھکھ گلوبس منٛز سٲرسٕے پروفیسر رحمان رٲہی۔ یہِ چھُ اکھ سُہ گاشہِ تارُک سٲنِس لٹریچر کِس، علمہٕ ادبہٕ کِس نبہٕ دٔنٛدِس پٮ۪ٹھ۔ یہِ روزِ ہمیشہِ پرٛزلان۔ اللہ تعالیٰ کٔرِن یِہِنٛدۍ حسنات تہٕ درجات بُلند، مغفوٗر و مرحوٗم کٔرِنس۔ اَسہِ تہِ کٔرِن زندگی ہُنٛد سفر تِتھ کٔنۍ اللہ تعالیٰ عنایت تہٕ بیٚیہِ کٔرِن اَسہِ تَمیُک رنٛگ سُہ پیش یُس ییٚتہِ تہِ بکار یی، وَتہِ تہِ تہٕ تَتہِ تہِ بکار یی۔ اَسہِ چھُ سٮ۪ٹھاہ افسوٗس اَمہِ چیٖزُک، سُہ چیٖز روو کٔشیٖرِ یُس زَن سرمایہِ تہٕ خزانہٕ چھُ آسان، مگر سُہ چھُ اَنٛد چھُ یی، آو، روٗد تہٕ درٛاو۔ اللہ تعالیٰ کٔرِنکھ تَتہِ مغفرت یَتھ عالمَس منٛز وٲتۍ۔ تِہُنٛد مقام چھُ لل دٮ۪دِ شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ یِتھٮ۪ن ہِوٮ۪ن بڑٮ۪ن شٲعرن سۭتۍ، نٲدِم صٲبنٮ۪ن بڑٮ۪ن، کٲمِل صٲبنٮ۪ن بڑٮ۪ن شٲعرن سۭتۍ یِوان۔ تِہُنٛد تشریٖف نیُن چھُ ییٚمہِ دُنیا منٛز کٲشرِ زبٲنۍ ہُنٛد اکھ بوٚڑ بارٕ نۄقصان۔ مےٚ چھُ باسان، کٲشرِ زبٲنۍ ہُنٛدُے یوت تہٕ کٲشرِ قومُک اکھ بوٚڑ نۄقصان چھُ۔ تہٕ تِہُنٛد یاد یِیہِ ہمیشہِ کرنہٕ، تِم یِن ہمیشہِ یہِ کٲشرِ زبٲنۍ ہٕنٛدیو بارٕ، یِم بٔڑۍ بارٕ تھٔنٛگۍ چھِ، تِمو منٛز یی تِہُنٛد ناو یاد کرنہٕ۔ تِم یِن ہمیشہِ کٲشرِ زبٲنۍ کیو عظیٖم تریٖن شٲعرو منٛز تسلیٖم کرنہٕ۔ جو راہی صاحب کی جو موت ہوئی ہے، یوں تو جو موت ہوتی ہے، یہ تو ایک نیچرل عمل ہے، مگر جہاں تک کشمیری زبان و ادب کا تعلق ہے، ایک سنہری دور اختتام کو پہنچ گیا ہے پروفیسر راہی کے انتقال سے۔ ہم دیکھتے ہیں کہ جو کشمیری زبان جو ایرا، راہی صاحب نے برابر 60 سال ڈومینیٹ کیا ہے کشمیری ادب کی تاریخ کو۔ اور ایک جو انٹلیکچوئل جو سٹیٹس ملا کشمیری زبان کو، اس میں پروفیسر راہی کا کافی رول ہے۔ ادب کو چھوڑ کے ہمیں یہ فخر حاصل ہے کہ ہم راہی صاحب کے طالب علم رہے ہیں یونیورسٹی سسٹم میں، اور بحیثیت ایک استاد کے جو میتھڈالوجی کے حوالے سے یا جو پیڈاگوجی کے حوالے سے جو ایک استاد کو ماہرانہ قابلیت ہونی چاہیے، وہ بالکل راہی صاحب کے پاس تھی۔ آج بھی وہ لیسنز جو آپ پڑھاتے تھے ہماری کلاس میں، مجھے آج بھی وہ یاد ہے۔ اور ہماری جو علمی تربیت یا ادبی تربیت جو ہوئی ہے ابتدائی دور میں، وہ یونیورسٹی کے انہی ایام کا صلہ ہے جن ایام میں ہم پروفیسر راہی کی کلاسز کو اٹینڈ کرتے تھے، پروفیسر حامدی صاحب کی کلاسز کو اٹینڈ کر رہے تھے۔ اور آج جو راہی صاحب کا انتقال ہوا ہے، یہ کشمیری زبان و ادب کے لیے ایک بہت بڑا سانحہ ہے۔ وِسار ناگ کا یہ قبرستان ہے۔ ابھی ابھی یہاں کشمیر کی لیجنڈری شخصیت پروفیسر رحمان راہی کو دفن کیا گیا ہے، سپرد خاک کیا گیا ہے۔ منوں مٹی تلے۔ مجھے لگتا ہے کہ وہ جب اپنے رب کے سامنے کھڑے ہوں گے، ان کے دل میں یہ تمنا رہے گی کہ کشمیر، جس کے لیے وہ ہمیشہ فکر مند رہے اور جس کا اظہار انہوں نے اپنی شاعری کے ذریعے کیا، اور جس کے لیے انہوں نے ایک بہت بڑی تعداد میں کشمیر کے نوجوان اسکالروں کو، ادیبوں کو، ان کی رہبری کی، ان کو اس بات کا احساس دلایا کہ تہذیب اور ثقافت کے حوالے سے ہماری ذمہ داریاں کیا ہیں۔ تو اللہ تعالیٰ ان کو مغفرت کرے۔ ایک آج دور کا اختتام ہوا ہے۔ راہی ایک فرد کا نام نہیں تھا، وہ انجمن تھے، ایک ادارہ تھے۔ ہم سب سوگوار ہیں، پوری وادی سوگوار ہے، بلکہ جہاں جہاں بھی ان کے مداح ہیں، وہ سب سوگوار ہیں۔ اللہ کروٹ کروٹ جنت نصیب کرے۔ از صُبحن صُبحٲے ییٚمہِ ساتہٕ یہِ غمناک خبر آیہِ زِ رحمان رٲہی گوٚو اَسہِ نِش ژھٮ۪نہٕ تہٕ ووت سُہ حقیٖقی دُنیاہَس منٛز، یُس اصلی دُنیا چھُ۔ ییٚمہِ ساتہٕ أسۍ خاص کر کٲشِر زبٲنۍ ہٕنٛز کَتھ چھِ کران، یوٚتام نہٕ أسۍ رحمان رٲہی صٲبُن ناو ہٮ۪مو، تیٚلہِ چھِ یہِ کٲشِر زبان أڑٕے۔ تِکیٛازِ یُس وۄتہٕ بَو رٲہی صٲبَن پنٛنِس وقتَس منٛز یہِ زبان پھانپھراونہٕ خٲطرٕ دیُت، مےٚ چھُنہٕ باسان تیُتھ کینٛہہ آسہِ بیٚیہِ کٲنٛسہِ تیُتھ کنٹرٛبیوٗٹ کوٚرمُت۔ رٲہی صٲب اکھ بوٚڑ بارٕ شٲعر، نقاد، بوٚڑ بارٕ فلسفی تہٕ اکھ منفرد مقام تھاوان پننہِ شٲعری منٛز، خاص کر شٲعری منٛز۔ زِندٕ روزنہٕ باپتھ چھی مران لُکھ، کیٛاہ ژٕ مرکھ نا؟ چھَنہٕ زٲہِدَس تہٕ رِندَس بیٚیہِ کانٛہہ فرق مےٚ باسان۔ ہُہ چھُ کترٕ دارِ کرٛیشان، یہِ چھُ ملرِ ملرِ چھاوان۔ کۭتہَن چیٖزَن پٮ۪ٹھ ترٛاوو أسۍ نظر، رٲہی صٲبُن کوٗتاہ کنٹرٛبیوٗشن چھُ کٲشرِس ادبَس منٛز۔ تیٚلہِ کیٛاہ وَنو؟ 1 مِنٹ، گھنٹہٕ، 2 گھنٹہٕ، اَتھ لَگَن ؤری واد۔ وقت چھُنہٕ اَسہِ نِش تیوٗت کینٛہہ، أسۍ ہٮ۪کو یِمَن مُتعلِق بیٚیہِ تہِ کینٛہہ ؤنِتھ۔ اللہ تعالیٰ کٔرِنَس جنت الفردوسَس منٛز جاے۔ انا للہ و انا الیہ راجعون۔ دُنیا چھُنہٕ روزن وول۔ مگر رٲہی صٲبس یِم اعزازات، گیان پیٹھ ایوارڈ، ساہتیہ اکیڈمی ایوارڈ، پدم شری، باقی اعزازات میٖلۍ، مےٚ باسان تِم ٲسۍ بٔلۍ یِمن دِنہٕ آمٕتۍ ہاونہٕ خٲطرے یٲتۍ۔ تِکیازِ از چھُنہٕ رٲہی صٲبس ییٚتٮ۪تھ تَمہِ اعزاز کہِ حسابہٕ سۄ رخصتی۔ نتہٕ زن گوٚژھ آسُن، مےٚ چھُ وُچھمُت بنگلورس منٛز، کرناٹکس منٛز، باقین جاین ییٚتہِ بہٕ روٗدُس، گیان پیٹھ ایوارڈ ییٚلہِ گُزران چھُ، تٔمِس چھُ آسان باضٲبطہٕ سٹیٹ بریل یا فنرل، گارڈ آف آنر یِوان پیش کرنہٕ، سورُے انتظامیہ کھڑا آسان، پولیس روٗٹ لگان۔ مگر بدنصیبی سٲنۍ کہِ اَسہِ تٔگۍ نہٕ پنٕنۍ مۄلناوٕنۍ، اَسہِ چھُنہٕ پننٮ۪ن مہرازن وَنوُنُے تگان، سانٮ۪ن وِگنٮ۪ن چھِنہٕ دٔری تگان گنٛڈٕنۍ۔ نتیٖجہٕ چھُ یہِ کہِ گورنر انتظامیہ تہِ چھِ، اکھ ٹویٖٹ چھُنہٕ گورنر صٲبن کوٚرمُت، کوٚرمُت تِم آسن، مگر وُنیُک تام وُچھ نہٕ کانٛہہ، کٲنٛسہِ سرکٲرۍ افسرن، کٲنٛسہِ کلچرل ادارٕکۍ سربراہن کوٚر نہٕ زحمت یور یِنس۔ تہٕ باقٕے چھُ اللہ تعالیٰ رٲہی صٲبس یُس مقام پنُن چھُ، تتھ گژھن تِہنٛدِ یِنہٕ سۭتۍ ہُرٮ۪ر یا کمی، مگر یہِ چھُ اکھ رسمِ دُنیا۔ رٲہی صٲب درٛاو ییٚمہِ دُنیا، اللہ تعالیٰ کٔرِنس مغفرت۔ میں راہی صاحب کے بارے میں اتنا ہی کہوں گا کہ راہی صاحب ایک نامور شخصیت، ان کا کشمیری لینگویج میں اتنا زیادہ کنٹریبیوشن رہا ہے کہ جس کو فراموش نہیں کیا جا سکتا۔ اور میں اتنا ہی کہوں گا کہ ہم نے 30-40 سال ان کے ساتھ گزارے، بہت قریب سے ان کو دیکھا، ان کی محفلوں میں ہم ہمیشہ حاضر ہوا کرتے تھے۔ اب وہ اس دنیا میں نہیں رہے۔ اللہ تعالیٰ انہیں کروٹ کروٹ جنت نصیب کرے۔ رحمان راہی، اُستادِ محترم، أمِس سۭتۍ مُتعلِق کَتھ کَرٕنۍ چھُ مےٚ ہِوِس لۄکُٹ طٲلبِ علمَس، أمِس مُتعلِق، راہی صٲبَس مُتعلِق کَتھ کَرٕنۍ چھُ مےٚ باسان واریاہ لۄکُٹ اَکھ اِنسان کَران واریاہ تھٔدِس بٔڑِس مولوِس مُتعلِق کَتھ۔ راہی صٲب اوس اَکھ لیجنڈ اَکھ، ییٚمہِ وِزِ کشمیٖری ڈِپارٹمنٹَن یونیورسٹی منٛز شروٗع کوٚر، اَکھ تحریٖک چلٲو اَسہِ۔ اَسہِ بنوو کٲشُر سَمُت۔ کٲشُر سَمُت اوس شہرٕ گام یِہوٚے پیغام ہٮ۪تھ زِ کٲشِر زبان، کٲشِر زبان۔ ییٚمہِ پَتہٕ کشمیٖری ڈِپارٹمنٹ آو باضٲبطہٕ پوسٹ گریجویٹ ڈِپارٹمنٹ بناونہٕ۔ تَمہِ پَتہٕ چھُ راہی صٲبُن یِم زَن أمۍ سٕنٛدۍ ادبی کارنامہٕ چھِ، تِم چھِنہٕ، بہٕ ہٮ۪کہٕ نہٕ تَتھ مُتعلِق ؤنِتھ کِہیٖنۍ۔ أمۍ چھُ گیان پیٹھ یُس یہِ، سُہ چھُ پانَے ظٲہِر کران زِ راہی صٲب کَمہِ قٕسمُک اِنسان گژھِ آسُن تہٕ کَمہِ تھدِ لیولہِ ہُنٛد اِنسان اوس، کُس ادیٖب اوس۔ وۄنۍ گوٚو، سرکار چھُنہٕ روٗدمُت یِتھٮ۪ن اِنسانَن سُہ پذیٖرٲیی کران کِہیٖنۍ، یُس زَن پٔزۍ پٲٹھۍ پَزِ ہے کَرُن۔ رحمان راہی اوس اَکھ لیجنڈ اَکھ، پٔزۍ پٲٹھۍ کٲشرِ زبٲنۍ ہُنٛد اَکھ، یُس زَن بٲنی یوت نہٕ کِہیٖنۍ، مےٚ چھُ باسان أمۍ کوٚر، ایسٹیبلش کوٚر أمۍ کشمیٖری زبان ییٚتہِ۔ تَمہِ پَتَے درٛاے ییٚتہِ وۄنۍ کالجَن منٛز، باقیَن سکوٗلَن منٛز۔ تَمہِ پَتہٕ یہِ اوس راہی صٲبٕے پَکناوان یہِ تحریٖک۔ اللہ تعالیٰ کٔرِنۍ غریٖق رحمت راہی صٲبَس۔ پروفیسر رحمان راہی درٛاے آز ییٚمہِ عالمہٕ منٛز۔ تہٕ نیران نیران یہِ کینٛژھا تِمو کٲشرِ زبٲنۍ تہٕ ادبس دیُت، سُہ روزِ ہمیشہِ خٲطرٕ کٲشرِ زبٲنۍ ہُنٛد تاج۔ تِم ٲسۍ نہٕ صرف شٲعر، تِم ٲسۍ کٲشرِ زبٲنۍ ہٕنٛدۍ گۄڈٕنِکۍ نقاد ٲسۍ تِم۔ ییٚمہِ ساتہٕ أسۍ اصطلٲحی معنن منٛز تنقیٖد استعمال کرو، کٲشرِ زبٲنۍ ہٕنٛدۍ گۄڈٕنِکۍ نقاد ٲسۍ تِم۔ تِم ٲسۍ سٮ۪ٹھٕے عظیٖم ٹیٖچر ٲسۍ تِم۔ تہٕ یہِ چھُ تِہِنٛدۍ کِنی سپُد یہِ مُمکِن زِ کٲشِر زبان وٲژ یونیورسٹی تام، یہِ سپٕز ییٚتہِ کِس اعلیٰ تعلیٖمی نظامَس منٛز دٲخٕل، تہٕ یہِ وٲژ ییٚتہِ کِس سکوٗلی نظامَس تام وٲژ یہِ۔ کٲشِر زبان اوس رحمان راہی سٕنٛدِ خٲطرٕ، ییٚمِس محبوٗب وَنان چھِ، یہِ ٲس محبوٗب تَہَنٛدِ خٲطرٕ۔ تہٕ سُہ اوس یَژھان، دِلہٕ یَژھان، ذہنہٕ یَژھان کہِ یہِ زبان گٔژھ ترقی کَرٕنۍ تہٕ یہِ گٔژھ اَکھ تِژھ زبان بَنٕنۍ، یۄس دُنیاہَس منٛز زاننہٕ یی، ماننہٕ یی، تہٕ اَکھ تیُتھ ادب گوٚژھ یَتھ منٛز پٲدٕ گژھُن، یُس ادب أسۍ باقٕے دُنیاہَس تہِ ہٲیِتھ ہٮ۪کو۔ اللہ تعالیٰ کٔرِن تِمن غریٖقِ رحمت، اللہ تعالیٰ کٔرِن تِمن، اگرے کانٛہہ سہو خطا تِمن سپُدمُت آسہِ، اللہ تعالیٰ کٔرِنکھ سُہ معاف، تِمن کٔرِن جنت الفردوسس منٛز جاے۔ پروفیسر رحمان راہی صٲب درٛاے ییٚمہِ دُنیا منٛز۔ البتہ راہی صٲب روزِ زِندٕ توٚتام، یوٚتام کٲشِر زبان چھِ، کٲشُر ادب چھُ، کٲشُر تہذیٖب چھُ۔ کٲشرِ زبٲنۍ ہُنٛد مرزا غالب اگر ونو رحمان راہی صٲبس، تہٕ مبالغہٕ گژھِ نہٕ کینٛہہ۔ اللہ تعالیٰ کٔرِن تِمن جنت الفردوس عطا، تہٕ تِم یِم لواحقیٖن تِہِنٛدۍ چھِ، تِمن دِیِن صبرِ جمیٖل۔ نہ چھُ دارِ الان پردٕ، نہ چھُ براندٕ دزان ژونگ۔ واون ووٚن کاوس، ژٕ معلوم کرکھ نا؟ آ، پروفیسر رحمان راہی صاحب، مجھے لگتا ہے کہ آج واقعی ہماری کشمیری زبان یتیم ہو گئی ہے۔ رحمان راہی صاحب ہمارے درمیان نہیں رہے۔ اعلیٰ پائے کے ادیب، محقق، غزل گو، دانشور اور نقاد۔ صدیوں میں ایسی شخصیت پیدا ہوتی ہے۔ کہتے ہیں نا، ہزاروں سال نرگس اپنی بے نوری پہ روتی ہے، بڑی مشکل سے ہوتا ہے چمن میں دیے۔ آج ہم نے اپنے چمن کے اس خوبصورت پھول کو کھویا، جس کی خوشبو سے نہ صرف ہم بلکہ ہماری آنے والی نسلیں جو ہیں وہ معطر ہوتی رہیں گی۔ جو ان کا کنٹریبیوشن رہا ہے ادب کے حوالے سے اور شاعری کے حوالے سے، وہ صدیوں تک یاد کیا جائے گا۔ یہ جو خلا پیدا ہوا ہے ہمارے اس ادبی میدان میں، اسے پُر کرنا مشکل تو ہے ہی، لیکن راہی صاحب کی شخصیت جو ہے، ان کا جو قد تھا، اور خاص کر انہوں نے جو کنٹریبیوشن دیا ہماری زبان کو، وہ بے مثال ہے۔ کٔشیٖرِ ہٕنٛدۍ اکھ بہلہٕ پایِکۍ تہٕ کۄہنہٕ مشق شٲعر، نقاد تہٕ مٲہِرِ تعلیٖم جناب رحمان راہی صٲب گُزرے از۔ انا للہ و انا الیہ راجعون۔ یِہُنٛد قد اوس سٮ۪ٹھاہ تھوٚد تہٕ مےٚ چھُ باسان، یِہٕنٛز جاے پوٗرٕ کَرٕنۍ چھِ وۄنۍ سٮ۪ٹھاہ نامُمکِن۔ بہرحال، وَتھ چھِ یِہے، سارنٕے چھُ اَمی وَتہِ گژھُن۔ مگر اَکھ سیٹسفیکیشن چھِ مےٚ وٕنکیٚنَس، ییٚمہِ ساتہٕ بہٕ یِہِنٛدِ زِندگی پٮ۪ٹھ نظر ترٛاوان چھُس، سۄ چھِ یہِ کہِ یِمَن میوٗل عوام کہِ طرفہٕ سٮ۪ٹھاہ پیار محبت۔ تہٕ تیُتُے یوت نہٕ کینٛہہ، یِمَن میوٗل شہرت تہِ تہٕ یِمَن میوٗل عزت تہِ۔ گیان پیٖٹھ ہیوٗ ایوارڈ، باقٕے باقٕے ایوارڈ یِم زَن یِمَن میٖلۍ، یہِ چھُ اَمہِ کَتھِ ہٕنٛز عکٲسی کَران زِ یِم کۭتیٛاہ بہلہِ پایِکۍ تہٕ تھٔدۍ مُفکِر تہٕ دٲنِشوَر ٲسۍ۔ تہٕ بہٕ چھُس اللہ تعالیٰ ہَس دَستہِ دُعا کہِ تِمَن یُتھ عزت، شہرت، محبت، پیار یَتھ دُنیاہَس منٛز میوٗل، اللہ تعالیٰ بوٗزِن، یِمَن میلِن تَتہِ تہِ یُتھُے رۄتبہٕ۔ اللہ تعالیٰ کٔرِن یِمَن درجات بُلند۔ رٲہی صٲب بیان کرُن چھُ واریاہ میانہِ خٲطرٕ مُشکِل۔ فلسفہٕ دان، تنقیٖد نگار، شٲعر، تمہِ علاوٕ تہِ واریاہ فن تھاون وول گوٚو اسہِ آز ژھٮ۪نہٕ۔ اللہ تعالیٰ کٔرِنَکھ غریٖقِ رحمت۔ رٲہی صٲبٕنۍ حیثیت چھِ سٮ۪ٹھاہ بُلند۔ رٲہی صٲبُن دیُت چھُ یَتھ کٔشیٖرِ زبانہِ، تٔمۍ کرنٲو یہِ سیلبسس اندر دٲخل۔ بہٕ وَنہٕ صرف یِژٕے یٲژ کَتھ، تِمن کٔرِن اللہ تعالیٰ جنت الفردوس عطا۔ کٲشرِ ثقافتُک، کٲشرِ کلچرُک اکھ ستوٗن، ییٚمۍ سُنٛد اکھ کلام زِندٕ روزنہٕ باپتھ چھی مران لُکھ، ژٕ مرکھ نا، لتہٕ پٲٹھۍ ژےٚ پیالہٕ، ژٕ اوٚف تہِ کرکھ نا۔ رحمان رٲہی وتہٕ ہاوُن اکھ سُہ گاشہٕ تارُک یُس چمکون روزِ تا قیامت تام۔ بُلبُلن دوٚپ گُلس، حُسن چھُے پوٗر، کیٛاہ وَنَے، زٮ۪و چھے نہٕ، سُے چھُے قصوٗر۔ بے زبان ییٚتہِ چھِنہٕ زِندٕ روزان، مارٕ مَتہِ وارٕ وَتہِ تھاو میون پان۔ زِندٕ روزنہِ باپتھ چھی مران لوٗکھ، ژٕ۔